کیٛاہ اکھ لیٚکہٕ کڑن وول سُہ تہِ ٲسہٕ کِنۍ آو؟ کیٛاہ یہِ اِنسان چھا یوٗتاہ گِریومُت؟ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت، رۄبِ کاینات تھٲینو وارٕ تہٕ کارٕ۔ یہِ ویٖڈیو کلپ کٔرۍزیو ضروٗری فیس بُکس پٮ۪ٹھ شیئر، تاکہِ یہِ واتہِ تِمن اِنسانن تانٮ۪تھ یُس مٲلِک پننِس مٔزوٗرس سۭتۍ امہِ آیہِ چھُ پیش یِوان، یُس مٔزوٗر پننِس مٲلکس سۭتۍ چھُ امہِ آیہِ پیش یِوان، یُس خاندار پننہِ خاندارِ سۭتۍ چھُ امہِ آیہِ پیش یِوان، یا خانداری پننِس خاندارس سۭتۍ امہِ آیہِ پیش یِوان۔ یُس لیٚکہٕ کڑان چھُ، سُہ تہِ ٲسہٕ کِنۍ آو۔ تُہۍ چھِوا سمجھان یہِ لیٚکھ کڑٕنۍ چھِ سہل، کٲنٛسہِ بدرت ونُن چھُ سہل؟ اکثر چھِ کینٛہن زمیٖندارن اندر یہِ عادت، اکثر چھِ کینٛہن زنٮ۪ن منٛز یہِ عادت، یِم ٲسہٕ کِنۍ آو چھِ بربل ونان۔ کیٛاہ تُہۍ چھِوا سمجھان یہِ لیٚکھ کڑٕنۍ چھِ لۄکٕٹ کتھ؟ یہِ چھِ لۄکُٹ گُناہ؟ بوٗزِو، یہِ کوٗتاہ بوٚڑ بار گُناہ چھُ۔ یُس کٲنٛسہِ تہِ لیٚکھ کڑِ، چاہے سُہ کُنہِ تہِ کیٹیگری ہُنٛد اِنسان ٲسِن، أمِس لیٚکھ کڑن وٲلِس چھُ یوٗتاہ گُناہ۔ اگر کانٛہہ اِنسان کعبس حملہٕ کرِ، کعبہٕ شہیٖد کرِ، یوٗتاہ أمِس چھُ گُناہ، اَمہِ نِش ڈبل چھِ لیٚکھ کڑن وٲلِس گُناہ۔ یہِ گوٚو لیٚکھ کڑنس یوٗتاہ گُناہ، یُس وۄنۍ ٲسہٕ کِنۍ آو بدرت آسہِ ونان۔ چاہے سُہ مٲلِک مٔزوٗرس ونہِ، چاہے زٔنۍ خاندارس ونہِ یا خاندار زنہِ ونہِ، چاہے ہمسایس ونہِ۔ یہِ گوٚو لیٚکھ کڑنس یوٗتاہ گُناہ، یُس وۄنۍ ٲسہٕ کِنۍ آو بدرت آسہِ ونان، تہٕ سُہ کوتاہ آسہِ گُناہن منٛز گرفت گژھان، ییٚمہِ ٲسہٕ سۭتۍ اِنسان کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پران چھِ، ییٚمہِ ٲسہٕ سۭتۍ اکھ اِنسان کھٮ۪وان چٮ۪وان چھِ۔ یُس اِنسان لیٚکھ کڑِ، یہِ سمجھزیو، یہِ اِنسان چھُ آسان گِریومُت۔ أمِس اِنسانس چھنہٕ کانٛہہ عزت آسان یتھ دُنیاہس منٛز۔ یِمو اِنسانو کٲنٛسہِ لیٚکھ کٔڑمٕژ چھِ اور تِم ہیٚیِن ضروٗری تِمن معٲفی اور تمہِ پتہٕ کٔرِن ضروٗری توبہٕ۔ یِمو اِنسانو کٲنٛسہِ مٔزوٗرس سۭتۍ یا مٔزوٗرن مٲلکس سۭتۍ یا خاندارن کٔڑ لیٚکھ خاندارنہِ یا خاندارنہِ لیٚکھ کٔڑ خاندارس اور تِم ہیٚیِن پانہٕ ؤنۍ معٲفی اور توبہٕ کٔرِن۔ امہِ گُناہ نِش بٔچِو۔ یہِ چھِ سٲروٕے نِش بدتریٖن روی یُس کٲنٛسہِ لیٚکھ کڑِ۔ کیٛاہ تِمن اِنسانن چھُنا ہوش حواسات کہِ یِم ٲسہٕ کِنۍ آو تہِ لٔگۍ وۄنۍ بدرت وننہِ؟ گۄڈٕنٮ۪تھ گژھِ نہٕ آسُن یہِ مُسلمانس اندر یہِ عادت کینٛہہ، یہِ لیٚکھ کڑنُک یا ٲسس لیٚکھ کڑنُک کینٛہہ۔ یہِ چھِ گُمرٲہی ہٕنٛز اکھ نِشٲنی اکھ۔ یہِ چھِ کم دٮ۪ماغٕچ نِشٲنی اکھ، یُس امہِ آیہِ پیش یی مٔزوٗرس سۭتۍ یا مٔزوٗر یی مٲلکس سۭتۍ۔ امہِ گُناہ نِش بٔچِو، کیونکہ رۄبِ کایناتس نِش چھُ ضروٗری امہِ لیٚکہِ ہُنٛد جواب دیُن۔ رۄبِ کاینات سٕنٛز پکڑ چھو بڑٕ سخت۔ رۄبِ کاینات کٔرِن تمامن مُسلمانن اصلُک ہدایت۔ یہِ ویٖڈیو کلپ کٔرِو ضروٗری فیس بُکس پٮ۪ٹھ شیئر، تاکہِ یہِ واتہِ تِمن اِنسانن تانٮ۪تھ یِم اتھ لیٚکہِ منٛز مُلوث چھِ۔ نٔیِس ویٖڈیوس تانٮ۪تھ کٔرِو انتظار۔ السلام علیکم۔